أسۍ چھِ زیادٕ ییٚتہِ توہم پرستی ہٕنٛدۍ شکار۔ کمِکۍ؟ توہم پرستی ہٕنٛدۍ شکار۔ مجھے معاف کرنا، مےٚ چھُے آز مٔنٛزمِس کتھس کشُن یِوان۔ مےٚ چھے آز دٔچھِنۍ أچھ پھوران۔ آز درٛایہِ مےٚ، کیٛاہ چھِ اتھ ناو، نٮ۪بر درٛاوس، پتہٕ اگر مٔشِتھ گوٚو، واپس أژۍ زِ نہٕ کینٛہہ۔ کیٛاہ آو زِ؟ اس سے کیا ہوگا تم کو؟ منٛز اتھس کشُن گژھنہٕ سۭتۍ کچھ نہیں ہوتا، أچھ پھڑپھڑاونہٕ سۭتۍ کچھ نہیں ہوتا۔ بیٲر درٛاے بٕتھِ تہٕ وۄنۍ بدلایہِ ژےٚ چون تقدیٖرٕے، ژےٚ چھُے وۄنۍ آز مرُن۔ پھسیو تہٕ آونس لوٚگ۔ مہ نیر آز گرِ نٮ۪بر۔ یہ سب عقیدہ مت رکھو، یہ بدعقیدگی ہے، ضعف ایمانٕچ علامت۔ انسان تہٕ مسلمان گوٚژھ توکل تہٕ اعتماد کرن وول پروردگار سُنٛد آسُن۔ یوٗت کمزور اعتقاد مہ بناو۔ تُہۍ چھِو ونان، أسۍ چھِ ونان، أتھۍ یِہوٚے گٔے، أسۍ چھِ اہلِ اعتقاد۔ اتھ ٲسۍ ونان، أسۍ چھِ کمزور اعتقاد۔ کیٛاہ چھُ؟ سون اعتقاد چھُ پھٕٹان، یعنی کمہِ سۭتۍ؟ بہٕ مرٕ وۄنۍ، کیٛازِ مےٚ گوٚو آز أچھ یی۔ بہٕ مرٕ، آز چھےٚ پونٛسہٕ رٹٕنۍ۔ چھِنہٕ حظ ونان، آز درٛاے بٕتھِ، کیٛاہ چھِ اتھ ناو؟ برٛٲر۔ یہ سب عقیدہ مت رکھو۔